ژٕ وٕچھ تہٕ یَپٲرۍ کیٛاہ چھُ ڈیرٕ بَلاے أمۍ نۄشہِ ترٛٲومٕژ، مےٚ چھُنہٕ تَران فِکرِ یِمَن چھُنہ تَتہِ گَرِ اوسمُت کِہیٖنۍ، ژٕ دِ تہٕ نظر یَپٲرۍ کیٛاہ پھۄکہٕ گام چھٔمۍ یَپٲرۍ تُجمٕژ، أمِس چھُنہٕ کانٛہہ خیال صفٲیی ہُنٛد، ٹھٔہر ژٕ أمۍ سۭتۍ تارٕ بہٕ فِکرِ، أمِس نَے چھَنہٕ پاے مےٚ کٔمِس سۭتۍ گٔے گِڑ، أمی بہٕ پنٛنٮ۪ن گَرِکٮ۪ن نِش تہٕ الگ کَڑناوُس، رُک ژٕ تٔمِس تارٕ بہٕ فِکرِ۔ شیٖراز کانہِ، ہے شیٖراز کانہِ، تَلا یوٗرۍ تَر ژےٚ سۭتۍ ہے چھُ کَتھ کَرٕنۍ، وَلَے جلدی یوٗت یوٗت نہ چھُنہٕ ٹایم۔ ممی جی کیٛاہ حظ دٔلیٖل، تُہۍ کیٛازِ شورمٕتۍ، مےٚ چھا کانٛہہ غلطی کٔرمٕژ؟ آہ آہ آہ، لگہٕ ہا یَتھ ممی جی وَننَس، وٕچھ منٛدچھَن تہِ چھَکھ نہٕ وَننَس مےٚ کیٛاہ غلطی کٔر تہٕ کیٛاہ کٔرٕتھ، ژےٚ کیٛاہ ہا یَپٲرۍ پھۄکہٕ گان تُجمٕژ، نے ژٕ نَے چھَکھ یہِ بِستَر ڈُوَن، ژٕ نَے چھَکھ اَتھ ڈُوَن پھَش دِوان یَتھ پٔتھرِ، یَپٲرۍ ہے لَژھِ کھار چھِ، ژٕ چھَکھ نہ منٛدچھَن تہِ، ژےٚ خبر اَسے ہی چھِ ٲسۍمٕتۍ تَتہِ سٲری، ہے یہِ چھُ أمیٖرَن ہُنٛد گَرٕ، أمیٖرَن ہُنٛد حال تھَے أمیٖرَن ہِنٛز، بوٗزتھا، شِکَس لٔدنہِ، خبر کیٛاہ شِکَس لٔدِنۍ چھَکھ ٲسمٕژ، اگر بیٚیہِ دُبارٕ مےٚ یَپٲرۍ ژھۄٹھ وٕچھی، تٔتی ژھٕنَے ختم کٔرِتھ ژھٕنَتھ تٔتی، ژےٚ مہ چھے میٲنۍ پاے۔ ممی جی کیٛاہ چھُو تُہۍ وَنان، یَپٲرۍ نہٕ کانٛہہ ژھۄٹھ یا گنٛدگی چھِ، یا اگر تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ چھُنہٕ کُنہِ جایہِ نہ ژھۄٹھ نہ گنٛدگی، اگر آسہِ ییٚتٮ۪ن کیٚنٛہہ بہٕ دَپہٕ نہ مےٚ چھِ کیٚنٛہہ غلطی، ییٚتٮ۪ن نَے چھُ کِہیٖنۍ۔ اَسَلامُ علیکُم راجے، کیٛاہ ہَے ٹھیٖک ٲسکھَے، اَصٕل پَہَم ٲسکھَے، تُہۍ ژاہ گٔیَکھ آز واریاہَے کٲلۍ نٲنۍ، تہٕ یَنہٕ پٮ۪ٹھ سَن جنت گارٮ۪ن گُزرے تَنہٕ پٮ۪ٹھ نَے دِژٕتھ ژےٚ سون کُن نظرٕے، وۄنۍ ژےٚ چھِ یِم أسۍ مٔشتٕے گٔمٕتۍ، ژٕ وَن تہٕ مےٚ یور کیٛاہ کَرنہِ آیایَکھ ژٕ، ییٚتے واریاہ گاڑِ چھے پَکان، ژے پَنٕنی بٮ۪مار چھَکھ، اَے گوٚوُے کیٛاہ ژےٚ سُہ خانٛدار سوٗزِ ہن، ہے کیٛاہ سا وَنہو سلام کاک، اگر تُہۍ پوٚز بیٚہوٕ بہٕ آیَس تۄہے نِش اَصلی، مےٚ اوس تُہُنٛد واریاہ پھیران، مےٚ دوٚپ مےٚ ووت تُہُنٛد واریاہ کال یِنسٕے، آز دِمہٕ تُکنَتھ نظر، مگر وۄنۍ سَمکھے بہٕ تہٕ ییٚتی، آز چھِ مےٚ سٲری وَتہِ وَتے سَمکھان، ژٕ وَن تہٕ مےٚ ٹھیٖکھٕے اوسکھا، اَصٕل پٲٹھۍ اوسکھا، بیٚیہِ ٲسوا گَرِ سٲری ٹھیٖک، سۄ کوٗر ٲسیا ٹھیٖک، مےٚ بوٗزا تٔمِس چھُو تۄہہِ خانٛدر کوٚرمُت، تٔمۍ سٕنٛز ہَش تہِ سَمکھے یا وَتہِ، تٔمِس سۭتۍ تہِ کوٚرُم مُلاقات، اَکھتُے ٲسٕم سۄ بَچپَنٕچ وٮ۪س، ژٕ ؤنۍزِ ہا مےٚ اَمہِ برونٛٹھٕے، بہٕ کَرٕ تِہِنٛدِ خانٛدر، ژےٚ بہٕ تِہِنٛز اِنفارمیشَن دِمہَے، ژےٚ چھَتھ غلط کوٚرمُت، دوٚپمے راجا کیٛاہ ہَے غلط، ژٕ کیٛاہ یہِ اورٕ یورُک وَنان، کیٛازے خٲرٕے چھے، تِم چھِنَے گَرِ ٹھیٖک، نَے تَتے سُہ گَنہٕ کاک چھُ، سُے مےٚ جِگری دوس چھُ، نَے تِمَے چھِ اَصٕل، گوٚوُے کیٛاہ ژےٚ وَنان کیٛاہ چھَکھ ژٕ، دوٚپمے سلاما مےٚ کَتیو ووٚنُے ژےٚ تِم چھِ خراب، مےٚ ہا ووٚنُے ژےٚ یۄس تِہِنٛز ہَش چھِ تھوڑا بہتو چھے ژےٚ ترٛوش پَہَم، اَکھتُیو وَنیمَس وٕنۍ تِم داج جاے اوٚنوٕے تِمو، سۄ گٲڑۍ یا سکوٗٹر، سُہ اوٚن ییٚتہِ ژےٚ تِموٕے کِنہٕ پانَے اوٚنوٕ، تِمو ووٚن تورٕ دوٚپُن یہِ اوٚن اَسہِ پانَے، تِم چھِ شِکَسلَت، تِم کیٛاہ دِی ہَن، اَمی ہوے وَنیو مےٚ ییٖژ ہن تٔمۍ سٕنٛز ہَشو چھے تھوڑا ترٛوشُے پَہَم، دوٚپنے راجا لَگے تٔمۍ سٕنٛز ہَش ٲسۍتَن ترٛوش یا نَرم، مےٚ نہ چھُنہٕ تَتھ سۭتۍ غرض، مےٚ حظ چھُ یَتھ سۭتۍ غرض زِ یۄس میٲنۍ کوٗر چھِ سۄ ہَے گژھِ تِمن خدمت کَرٕنۍ، سۄ ہَے گژھِ تِمن واتٕنۍ، پَتہٕ ٲسۍ نرمہِ ہا سۄ پانَے، مےٚ نہ کوٚرُے اَمہِ موٗجوٗب رِشتہٕ تٔمِس کورِ تَتہِ، تٔمِس چھِ یِتھ کٔنۍ ہَش، اَمہِ موٗجوٗب بٲے کوٚرمَس، مےٚ حظ چھُے تَتہِ جِگری دوس، سُہ حظ چھُ تٔمِس خیال تھاوان، بہٕ حظ چھُس شُکُر گُزار تِہُنٛد، پَتہٕ روٗد سوال سۄ چھَنہٕ ہٮ۪وان زِمَے یہِ سکوٗٹر تہٕ گٲڑۍ کٔمۍ أنۍ، مےٚ نہ حظ چھُنہٕ تَتھ سۭتۍ غرض، مےٚ حظ چھِ خٲلی غرض میٲنۍ کوٗر گژھِ تَتہِ اَصٕل تہٕ خۄش روزٕنۍ، دوٚپمیو گَنا لَگیو وٕچھمٕتیو چھُم اِنسان شریٖف، مگر ژےٚ ہیوٗ نا کانٛہہ، نیر تٔمۍ سۄ کَرِ خۄداے رٲچھ، بیٚیہِ تھَیَس خۄش تہٕ خۄشحال، وَلا مےٚ چھِ یِوان بازر تام گژھُن، مےٚ چھے تھوڑا بہت کٲم، وَلا دۄیہِ ژورِ دۄہے دِمَے بہٕ تُکنَتھ نظر، بِہِتھ ژٕ لَگیو با نیرَے، نیر ژٕ لَگَس خۄدایَس حوالہٕ۔